پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، سون أزیُک عنوان چھُ سون بدن۔ اَتھ منٛز چھِ کینٛہہ لفظ آمٕتۍ دِنہٕ۔ گۄڈٕ پَرو أسۍ یِم لفظ۔ کَلہٕ، کٲڈۍ، میادٕ، شوٗش، اَتھٕ، أچھ۔ سون عنوان چھُ گژھان یِتھ کٔنۍ شروٗع۔ سٲنِس بدنَس چھِ واریاہ انٛگ، کینٛہہ أنٛدٕرۍ تہٕ کینٛہہ نیٚبٕرۍ۔ نیٚبرِم انٛگ: کَلہٕ، أچھ، کَن، نَس، زنٛگہٕ، کھۄر، اَتھٕ۔ أنٛدرِم انٛگ: میادٕ، شوٗش، وٲنِج، کٲڈۍ، أنٛدرَم۔ کَلَس منٛز چھِ کٲڈۍ۔ بدنٕچ سارے کامہِ چھِ کاڈٮ۪ن تابیا۔ ٲسَس منٛز چھِ دَنٛد۔ دَنٛدو سۭتۍ چھِ أسۍ غذا ژاپان۔ أچھو سۭتۍ چھِ أسۍ وُچھان، کَنو سۭتۍ چھِ أسۍ بوزان، نَستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان، نَستہِ ہٕنٛدۍ وال چھِ ہوا چھانان، اَتھو سۭتۍ چھِ أسۍ کٲم کران۔ پیارے بچو، سون بدن، یہِ آور باڈی، ہمارا جسم، یَتھ وَنو أسۍ کَلہٕ، یعنی ہیڈ، یعنی سر، کٲڈۍ، برین، یَتھ وَنو أسۍ دِماغ، میادٕ، یعنی سٹامک، یعنی میادہ، شوٗش، یعنی پھیپھڑے، یعنی وَنو أسۍ اَتھ لنگس، اَتھٕ، ہینڈ، ہاتھ، أچھ، آیز، آنکھیں۔ پیارے بچو، سبق سون چھُ یِتھ کٔنۍ گژھان سٹارٹ، شروٗع گژھان یِتھ کٔنۍ۔ سٲنِس بدنَس چھِ واریاہ انٛگ۔ پیارے بچو، سٲنِس بدنَس، یُس سون جسم چھُ، اَتھ چھِ واریاہ حصہٕ، کینٛہہ أنٛدٕرۍ تہٕ کینٛہہ نیٚبٕرۍ۔ کینٛہہ چھِ اَسہِ، پیارے بچو، أنٛدرِم حصہٕ یِوان باڈی ہٕنٛدۍ ماننہٕ تہٕ کینٛہہ چھِ یِوان نیٚبرِم باڈی ہٕنٛدۍ حصہٕ ماننہٕ۔ یِم نیٚبرِم باڈی ہٕنٛدۍ حصہٕ چھِ، تِم چھِ أسۍ دوٗرِ اَتھِ یِوان أچھو، تِم چھِ أچھو سۭتۍ أسۍ وُچھان۔ یِم أنٛدرِم باڈی ہٕنٛدۍ حصہٕ چھِ، تِم چھِنہٕ أسۍ أچھو سۭتۍ ہٮ۪کان وُچھِتھ کینٛہہ۔ ؤلِو أسۍ پَرو أنٛدرِم حصہٕ کٕم چھِ تہٕ نیٚبرِم حصہٕ کٕم چھِ۔ نیٚبرِم انٛگ: کَلہٕ، أچھ، کَن، نَس، زنٛگہٕ، کھۄر، اَتھٕ۔ پیارے بچو، یِم گٔے نیٚبرِم انٛگ۔ أنٛدرِم انٛگ: میادٕ، شوٗش، وٲنِج، کٲڈۍ، أنٛدرَم۔ پیارے بچو، ہر کُنہِ انٛگَس چھِ پَنٕنۍ پَنٕنۍ کٲم رۄبِ ذوالجلالَن تھٲومٕژ۔ ہر کانٛہہ انٛگ چھِ پَنٕنۍ پَنٕنۍ پٲٹھۍ کٲم دِوان۔ تہٕ تیٚلہِ چھِ یہِ سٲنۍ باڈی مُکمل طور پر اَکھ تندرست باڈی یِوان ماننہٕ۔ کَلَس منٛز چھِ کٲڈۍ۔ پیارے بچو، کَلَس منٛز چھِ کٲڈۍ آسان۔ بدنٕچ سارے کامہِ چھِ کاڈٮ۪ن تابیا۔ یِم تہِ جسمَس منٛز کامہِ گژھان چھِ، پیارے بچو، تِم چھِ سٲنِس دٮ۪ماغَس تابیا آسان، سٲنِس دٮ۪ماغَس ماتحت آسان۔ ٲسَس منٛز چھِ دَنٛد۔ پیارے بچو، ٲسَس اَندَر چھِ دَنٛد آسان۔ دَنٛدو سۭتۍ چھِ أسۍ غذا ژاپان۔ دَنٛدو سۭتۍ چھِ أسۍ غذا ژاپان۔ أسۍ چھِ دِوان غذا تیار کٔرِتھ میادَس، سٲنۍ دَنٛد۔ أچھو سۭتۍ چھِ أسۍ وُچھان۔ پیارے بچو، یِم اَسہِ یِم أچھ چھِ، یِمو سۭتۍ چھِ أسۍ وُچھان۔ کَنو سۭتۍ چھِ أسۍ بوزان۔ یِم کَن چھِ سٲنۍ بوزنٕچ کٲم دِوان۔ نَستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان۔ نَستہِ ہٕنٛز کٲم چھِ، پیارے بچو، مُشُک ہیٚنۍ۔ نَستہِ ہٕنٛدۍ وال چھِ ہوا چھانان۔ ییٚتَس لَگیو تۄہہِ پَتہ، پیاریو بچو، یِم نَستہِ ہٕنٛدۍ وال چھِ، یِم تہِ چھِ پَنٕنۍ کٲم دِوان، أکِس اِنسانَس فٲیدٕ واتناوان۔ کیٛاہ یِہٕنٛز کٲم کیٛاہ چھِ؟ یِم چھِ ہوا چھانان، یِم چھِ گرد و غُبار واپسٕے رٹان تہٕ اندر تراوان صاف ہوا۔ اتھو سۭتۍ چھِ أسۍ کٲم کران۔ اتھو سۭتۍ چھِ أسۍ، پیاریو بچو، کٲم کران، کٲم پنٕنۍ انجام دِوان۔ پیارے بچو، یہِ اوس أزیُک سون عنوان۔ دِیِو مےٚ اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔